السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیخ فردوس سُنٛد اکھ ویڈیو کلپ چھِ آمٕژ برونٛہہ کُن، یتھ منٛز یہِ ونان چھُ، مےٚ چھُ اہل بیتن ہُنٛد محبت، بہٕ چھُس نہٕ پلوامہ راؤنڈرس کینٛہہ، تُہۍ کھوژنٲیِو مےٚ۔ بیٚیہِ چھُ أمۍ سُنٛد وَنُن، مےٚ مہٕ ٲسِو فون کران کِہیٖنۍ۔ أمِس چھِ نفرن أکۍ وایِس میسیج کَرِمٕژ۔ گۄڈٕ وٕچھو أسۍ یہِ ویڈیو کلپ۔ یہِ چھُ أمِس وَنان، شیعہ ہسا چھِ کٲفِر۔ گۄڈٕ وٕچھو یہِ ویڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ مزید برونٛہہ کُن کَتھ۔ تو یہودی ایجنٹو، بہٕ چھُسو تۄہہِ بیٚیہِ اَکہِ پھِرِ وارننگ دِوان، مےٚ مہ ٲسِو فون کران۔ بہٕ چھُس نہٕ پُلوامہ راؤنڈرس کینٛہہ، مےٚ دھمکٲیِو تُہۍ، مےٚ کھوژنٲیِو تُہۍ، بہٕ چھُسو نہٕ کھوژن والٮ۪ن منٛز۔ مےٚ چھِ اہلِ بیتن سۭتۍ محبت اور روزِ تہِ، یہِ روزِ مرنہٕ کِس دمس تام۔ مےٚ ما ٲسِو تُہۍ فونٕے کران۔ یُس تہِ یہودی ایجنٹ مےٚ فون کرِ کشمیٖر پٮ۪ٹھٕ، سُہ یہودی ایجنٹ یی ایکسپوز کرنہٕ اور تٔمِس یی ریکارڈنگ کرنہٕ اور سُہ یی اپلوڈ کرنہٕ۔ پتہٕ چھِو تُہۍ معٲفی منٛگان، مگر ترٛٹھ تہِ چھِس معٲفی منٛگنس۔ بہٕ چھُس نہٕ پُلوامہ راؤنڈرس، بہٕ کھوژٕ؟ یہِ چھُو تُہۍ ٹایم ژھٕنان ضایع کٔرِتھ۔ اَسہِ توٚر وۄنۍ فِکرِ سیوٚد، تُہۍ چھِو امریکہس تہٕ اسرائیلس کران سپورٹ اور تُہۍ چھِو یہودی ایجنٹ۔ تُہنٛز یِمو فون کالو تَلہٕ چھِ سیوٚد تران فِکرِ، تۄہہِ چھا یِمو پننیو مولیو زہر بوٚرمُت کاڑٮ۪ن منٛز، زہر۔ بہٕ چھُسو لاسٹ وارننگ دِوان، بہٕ نہ چھُسو نہٕ پُلوامہ راؤنڈرس کینٛہہ، بہٕ کھوژو۔ تُہنٛز ریکارڈنگ گژھن وۄنۍ سٲلمن ہٕنٛز اپلوڈ۔ مےٚ چھِ دۄن ترٛٮ۪ن ہٕنٛز پینڈنگ، یِم تہِ کرو أسۍ اپلوڈ۔ تُہۍ کڑو بہٕ أٹۍ أٹۍ، بیٚیہِ ننیو اَسہِ سیوٚد تُہۍ چھِو اسلامٕکۍ دُشمن اور تُہۍ چھِو اسرائیلس تہٕ امریکہس سپورٹ کران، بیٚیہِ أمِس یہودۍ بن سلمانس تۄہہِ چھُو ایڈ تران امریکہ پٮ۪ٹھ۔ تُہۍ کرو بہٕ ایکسپوز اور تُہۍ گوٚو تہِ انشاءاللہ ایکسپوز۔ باقٕے درٛاے أسۍ الگ، شیعہ سُنی چھِ بٲے بارٕنۍ، أسۍ درٛاے بالکل الگ اور اَسہِ منٛز چھِو تُہۍ توٚملس منٛز کنہٕ، تُہۍ چھِو توٚملس منٛز کنہٕ۔ تُہۍ چھِو نہٕ اَسہِ سۭتۍ، نہ چھِو تُہۍ سُنین سۭتۍ، نہ چھِو تُہۍ شیعن سۭتۍ۔ تُہۍ چھِو ڈونالڈ ٹرمپس سۭتۍ، تُہۍ چھِو یہود بن سلمانس سۭتۍ اور تُہۍ چھِو، یہِ ہسا، أمِس اسرائیلی، یُس یہِ اسرائیلُک چھُ یہِ سور، یہِ خنزیٖر جہنم گار نیتن یاہو، تُہۍ چھِو أمۍ سٕے سۭتۍ۔ السلام علیکم دوستو۔ دوستو، یُس یہِ شخص چھُ، یہِ چھُ وَنان، بہٕ چھُس جمعیت اہل حدیثس سۭتۍ تعلق تھاوان اور یہِ چھُ مےٚ زبردست ٹارچر کران، واٹس ایپس پٮ۪ٹھ غٲر ضروٗری میسیج سوزان۔ دوستو، یہِ ویڈیو وٕچھزیو اینڈس تام، تُہۍ وٕچھِو یہِ کیٛاہ چھِ شیعہ برادری مُتعلق وَنان۔ دیُتمُت گۄڈٕ التیشی کٲفِر قرار گۄڈَے۔ جمعیت اہل جموں کشمیٖرن دِژ گۄڈَے یِم کٲفِر قرار، یِم، یہِ جماعت، یہِ رٲفضی جماعت۔ خلفت، ژٕ کر پنٕنۍ حالت گۄڈٕ ٹھیٖک۔ جمعیت اہل حدیثن نی ژےٚ کھکھرِ پتہٕ کٔڑِتھ، ییٚتہِ آسکھ تہٕ تتہِ۔ بکواس بنٛد، کر بکواس بنٛد۔ ژےٚ دِمے بہٕ وۄنۍ کُفرُک فتوا۔ دیُتمُت گۄڈٕ التیشی کٲفِر قرار گۄڈَے۔ جمعیت اہل جموں کشمیٖرن دِژ گۄڈَے یِم کٲفِر قرار، یِم، یہِ جماعت، یہِ رٲفضی جماعت۔ بریلی سٲری اسرائیل پٮ۪ٹھ آمٕتۍ۔ اسرائیل ایڈ چھُو رٹان۔ خطبہٕ پرنس چھُو ہٮ۪وان اسرائیلس پونٛسہٕ کُلہٕ ژوٗرو۔ آ، فون کیٛازِ چھُکھ نہٕ بنان تُلنس؟ ہے، جمعیت اہل حدیث میٖٹِنٛگ وٕنکیٚس، ہے، وٕنکیٚس مہ حظ کر ڈسٹرب اَسہِ۔ صحابہ کی گستاخ ہے، اس کو ہم نہیں چھوڑیں گے۔ ژٕ کتہِ پٮ۪ٹھ چھُکھ روزان، کتہِ چھُکھ، ناو کیٛاہ چھُے؟ کر حظ یہِ فضوٗل بکواس بنٛد، ہے۔ أسۍ حظ انوس وٕنۍ ؤٹِتھ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تو تمامو وٕچھ یہِ ویڈیو یُس زن یہِ وایس ریکارڈنگن منٛز چھِ لیکھان أمِس شیخ فردوسس، دپان چھِس یِم بریلوی ٲسۍ، تِمن چھِ یہِ ونان، یِمن چھِ اسرائیل پٮ۪ٹھ ایڈ یِوان، تہٕ یِم ٲسۍ شیعان علی ابن ابی طالب چھِ، اَسہِ چھِ یہِ ونان یِم چھِ کٲفِر، یِم چھِ دیٖن نِش خٲرج کٔرمٕتۍ۔ تو تمام بریلوی باین بیٚیہِ شیعہ باین چھُس بہٕ گُزٲرِش کران، یہِ ویڈیو پکنٲیِو برونٛہہ، تاکہِ یہِ واتہِ ہے جے اینڈ کے پُلیٖسَس تام، أمِس ملعوٗنَس پٮ۪ٹھ یی ہے سٹرکٹ ایکشن کرنہٕ۔ یِم چھِ فتنہٕ تُلان یَتھ کشمیٖرَس منٛز۔ أسۍ چھِ شیعہ تہٕ سُنی بٲے، أسۍ روزو ہمیشہِ بٲے، مگر یِم ملعوٗن چھِ اَسہِ، یِم چھِ فتنہٕ تُلان۔ أمۍ چھِ اَتَتھ بریلویَن تہِ کوٚرمُت ٹارگیٹ تہٕ اَسہِ شیعن تہِ چھِ أمۍ ٹارگیٹ کوٚرمُت۔ تو تمام شیعہ برادری بیٚیہِ سُنی برادری چھِ أسۍ گُزٲرِش کران، یہِ ویڈیو پکنٲیِو زیادٕ کھۄتہٕ زیادٕ برونٛہہ، یہِ واتہِ پُلیٖسَس تام تہٕ أمِس پٮ۪ٹھ گژھِ سٹرکٹ ایکشن، یہِ گرفتار کرنہٕ۔